کورِ تہٕ مٲلِس چھُ آسان سٮ۪ٹھاہ سٮ۪ٹھاہ لول تہٕ محبت پانہٕ. ییٚلہِ کوٗر چھِ آسان امانت پنٛنِس رحمَس منٛز لَبَن, مول کوٗتاہ خۄش چھُ آسان. اللہ, یہِ کوٗر کۭژاہ چھِ پانہٕ خۄش آسان. مگر ییٚلہِ یہِ وٕچھان چھِ بایَس سوارِ پٮ۪ٹھ بۄن لاینہٕ تہٕ مےٚ گوٚو خوٗن جٲری, کٲفِر ہیٚتِن اورٕ یورٕ ژَلٕنۍ, یِمَن ہیوٚتُن تہِ شاور گژھُن. یہِ گٔے أتھۍ حالتَس منٛز سوارِ پٮ۪ٹھ سوار, وٲژ مدیٖنَے مُنَوَرا. تَتہِ ؤنِن پَنٕنۍ داستان, اورٕ چھُ چشمانہِ مُبارکو اوشارَن محمد رسول اللہ صلی اللہ علیہ وسلم, یورٕ چھِ وَدَن حضرت زینب رضی اللہ تعالیٰ عنہا. اکھ آو, أمۍ چھو پَتہ أمۍ کۭژاہ ٲس سَتٲمٕژ. أمۍ ٲس رسول اللہ صلی اللہ علیہ وسلم سٕنٛز دۄختَرِ نیک, ییٚمِس ناو چھُ زینب. کیٛاہ چھُس ناو؟ زینب رضی اللہ تعالیٰ. ژور دۄختَر, سون چھُ ایمان تہٕ منحج. ژور کورِ آسہٕ, ترٛےٚ نیچی ٲسۍ. ژورَن کورٮ۪ن منٛز ٲس زِٹھ کوٗر, تٔمِس چھُ ناو زینب رضی اللہ تعالیٰ. ییٚلہِ ہِجرت کٔر رسول اللہ صلی اللہ علیہ وسلم مکہ المکرمہ پٮ۪ٹھ مدیٖنَے, أمِس اوسُکھ نِکاح کوٚرمُت. أمۍ سٕنٛدِس خانٛدارَس اوس ناو ابوالعاص بن ربیع. ابوالعاص بن, ییٚمہِ واریاہ پَتہٕ اوٚن ایمان, واریاہ پَتہٕ, مگر یہِ اوس خانٛدار رُت. أمۍ ووٚن پنٛنِس خانٛدارَس, دوٚپنَس مےٚ چھُ سَکھ لول آز پنٛنِس ابا جان محمد رسول سٕنٛز, بہٕ گژھٕ ہا پنٛنِس ابا جانَس سۭتۍ مُلاقات کَرنہِ. أمِس چھُ یُن مکہ المکرمہ پٮ۪ٹھ کوٚت مدیٖنَے. خانٛدارَن دوٚپُس بہٕ دِمَے سوٲرۍ, بہٕ دِمَے اِنتِظام کٔرِتھ, مگر پانہٕ ہٮ۪کَے نہٕ بہٕ مدیٖنہ گٔژھِتھ, دِژ مےٚ سوٲرۍ کٔرِتھ. اَڑٮ۪ن رٮ۪وایتَن اَندَر سۭتۍ بوج تہِ, سۭتۍ بوج تہِ. سوارِ پٮ۪ٹھ گٔے سوار حضرت زینب رضی اللہ تعالیٰ عنہا. ابوٗ جہلَس لٔج پَتہ, کٲفِرَن لٔج پَتہ, مُشرِکَن لٔج پَتہ, سردارَن لٔج پَتہ. یِمو کوٚر گیراو سوارِ. یِم چھِ سونٛچان اگر زینب گٔے مکہ المکرمہ پٮ۪ٹھ مدیٖنَے مُنَوَرہ, باقٕیَن لٔگۍ جُرَتھ, أسۍ ہٮ۪کو نہٕ رُکٲیِتھ اَمہِ پَتہٕ, لِہذا ترٛاوو أسۍ دَباو, أسۍ دِمو نہٕ زینبَس گژھنہٕ کینٛہہ رضی اللہ تعالیٰ. یہِ چھِ وَنان یِمَن مےٚ چھُ لول آمُت پنٛنِس ابا جان محمد رسول اللہ, کیٛازِ کورِ تہٕ مٲلِس چھُ آسان سٮ۪ٹھاہ سٮ۪ٹھاہ لول تہٕ محبت پانہٕ ؤنۍ. یِم چھِس نہٕ مانان کینٛہہ, ہے مےٚ چھُنہٕ کانٛہہ شش نِنۍ, مےٚ چھُنہٕ کانٛہہ اِطلاع دِنۍ, مےٚ چھُنہٕ کانٛہہ لالٕچ, بہٕ کَرٕ پنٛنِس ابا جان صلی اللہ علیہ وسلم سۭتۍ مُلاقات. مگر یِمَن ٲس مۄہر, یِمو مونُس نہٕ کینٛہہ. أتھۍ منٛز چھُ اکھ کٲفِر, یہِ چھُ ژوٗرِ ژوٗرِ نیزٕ چلان, یہِ آو جِسمہِ مُبارکَس زینب رضی اللہ تعالیٰ عنہا. أمِس اوس امانت کوٚرمُت پروردگارن عطا, یہِ آیہِ سوارِ پٮ۪ٹھ بۄن لاینہٕ, امانت گوٚو ضایا, خوٗن گوٚو جٲری زینب رضی اللہ تعالیٰ عنہا. اللہ اکبر. ییٚلہِ کوٗر چھِ آسان امانت پنٛنِس رحمَس منٛز لَبَن, مول کوٗتاہ خۄش چھُ آسان. اللہ, یہِ کوٗر کۭژاہ چھِ پانہٕ خۄش آسان. مگر ییٚلہِ یہِ وٕچھان چھِ بایَس سوارِ پٮ۪ٹھ بۄن لاینہٕ تہٕ مےٚ گوٚو خوٗن جٲری, کٲفِر ہیٚتِن اورٕ یورٕ ژَلٕنۍ, یِمَن ہیوٚتُن تہِ شاور گژھُن. یہِ گٔے أتھۍ حالتَس منٛز سوارِ پٮ۪ٹھ سوار, وٲژ مدیٖنَے مُنَوَرا. تَتہِ ؤنِن پَنٕنۍ داستان, اورٕ چھُ چشمانہِ مُبارکو اوشارَن محمد رسول اللہ صلی اللہ علیہ وسلم, یورٕ چھِ وَدَن حضرت زینب رضی اللہ تعالیٰ عنہا. دوٚپُن امانت اوسُم, امانت کوٚر ہمزایہِ, پھلٲنۍ لویُم نیزٕ یا رسول اللہ صلی اللہ علیہ وسلم. بہرحال گُزرَن چھُ دۄہ دۄہ, گُزرَن چھُ دۄہ دۄہ, گُزرَن چھُ دۄہ دۄہ, تہٕ دِژ فتح پَرورتِ قادر.
وین اقتدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم یت آو یمہ نیز لوگمت گوبر تھین تم سن ناؤ یاد حبار بن اسود اچھ حبار بن اسود دشوے پرونسیشن حبار بن اسود آو دون باز شزام اسلام قبول کرنے میں کروا معاف یل ام پنن روی ہو سو منظر آو پن کور ہن چشمان مبارکن برکن محمد الرسول اللہ صلی اللہ علیہ وسلم کت پوٹھوس خون جاری زینب رضی اللہ تعالیٰ عنہ کت پوٹھائی ودن ودن میانس خدمت اندر سو سوری حال آو چشمان مبارکن برکن محمد الرسول اللہ صلی اللہ علیہ مگر یوڑ چروب ونن متقین گئی تم والعافین عن الناس یم لکن معاف کرن یم لکن بدل ہوان فرموس حبار نیر چت کور معاف محمد الرسول اللہ صلی اللہ علیہ وسلم